غزوہ تبوکس اندر غالباً گوٚو کھڑا محمد رسول۔ نہ، اکہِ دۄہ گوٚو کھڑا رسول رحمت صلی اللہ علیہ وسلم۔ تکلیفس منٛز چھُ محمد رسول اللہ۔ تُہۍ چھا ییٚتی سٲری؟ تکلیفس منٛز چھُ محمد رسول اللہ۔ ٲخری ایام ٲسۍ رسول رحمت صلی اللہ علیہ وسلم دُنیاہس اندر۔ اکہِ دۄہ اکھ صاحب صٲب، بیٚیہِ دۄہ بیٛاکھ۔ سہارٕ دِتُکھ رسول کریٖمس۔ کیٛاہ دِتُکھ؟ پکنووُکھ۔ أتی ووتنُکھ مسجد نبویس منٛز محمد رسول۔ صحابہٕ صٲب گٔے جمع۔ ہے، صحابہٕ صٲب گٔے۔ نبی پاک فرماوان پننٮ۪ن یارن، پننٮ۪ن دوستن، پننٮ۪ن رفیقن، میانیو یارو، مےٚ دیٖتو جواب، بہٕ ما دارہو تۄہہِ کٲنٛسہِ کینٛہہ؟ از کوتاہ کھٮ۪وان ہُکِل نس خلق؟ اے وَن حض۔ پٹوٲرۍ صٲب چھُنہٕ توٚتام دستخطٕے کران، یوٚتام نہٕ رۄپیہِ 1000 چندس گژھٮ۪س۔ از چھُنہٕ کانٛہہ صٲب توٚتام دستخطٕے کران، یوٚتام نہٕ رۄپیہِ 1000 چندس گژھِ۔ یِتھے اگر نریگا کٲم ٲس کُنہِ جایہِ چلان، JE چھُنہٕ توٚتامَتھ کامہِ پٮ۪ٹھ واپسٕے نیران، یوٚتام نہٕ رۄپیَس 2000 چندس گژھن۔ توٚتام چھَنہٕ بِلٕے پاس گژھان، یوٚتام نہٕ رۄپیَس 5000 گۄڈٕ چندس گژھن۔ اتھ بخشہِ نہٕ ذاتِ پاکہِ حضرت اللہ۔ مولوٗد چھُ یِمے یِمے کامہِ ہیٚچھناوان۔ نبی چھُ یِمے یِمے کامہِ ہیٚچھناوان، صلی اللہ تعالیٰ علیہ۔ پیٚیہِ مےٚ مٔنٛزۍ کَتھ یاد۔ اے میانیو جوانو، میانیو عزیزو، کسی کا حق مت کھاؤ۔ اتھ ووٚن نعت خوانن، دوٚپُن، کھوٗژُس نہٕ حقس، وتھ مےٚ رٲوٕم، کھوٗژُس نہٕ حقس، وتھ مےٚ رٲوٕم، کھٮ۪تھ ہُکٕلۍ ناس یا رسول اللہ۔ انسان لُکن حق کھیوٚو، ظلم، تشدد، یہِ زٔمیٖن رَژھ چھَنہٕ میٛٲنۍ کینٛہہ، قسم ہو، یہِ بنے میٛٲنۍ۔ پرٛٮ۪ستہٕ ماو چھَنہٕ میٛٲنۍ کینٛہہ، یہِ چھِ مولوی صٲبٕنۍ، قسم ہو تہٕ یہِ بنے میٛٲنۍ۔ یہِ چھوا سٲری؟ یہِ زٔمیٖن چھَنہٕ میٛٲنۍ کینٛہہ، اَدٕ ہوٚت گوٚو، ژُرٕ کاکُس بنوو، تِم تہِ چھِ پٮ۪ٹھٕ تِتھی بنووُکھ۔ یہِ دیٖتن وۄنۍ آسمٲنی چہرِم بارو تہٕ مانیا کانٛہہ۔ نہ حض، کتھ کٔرِو۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، مگر کائناتُک تاجدار حضرت محمد رسول اللہ۔ بڑ بڑ مےٚ گژھِ آواز یی صلی اللہ تعالیٰ علیہ۔ کائناتُک تاجدار صلی اللہ علیہ وسلم گوٚو کھڑا۔ دوٚپُن، میانیو یارو، ہتا خبر کٔژ دۄہ آسن وۄنۍ سٲری دُنیاہس منٛز، مےٚ ؤنۍتو، بہٕ ما دارہو کٲنٛسہِ؟ اتہِ چھُنہٕ تھوٚد وۄتھان کٕہٕنۍ، وۄتھِ تہِ کُس؟ یہِ چھُ محمد رسول اللہ۔ اتہِ کُس کرِ کلہٕ کٲشِر پٲٹھۍ نٮ۪بر، سُہ وۄتھِ نہ حض مےٚ دارٮ۪کھ۔ اللہ اکبر، کٲنٛسہِ ما دارو کینٛہہ؟ کٕہٕنۍ چھُنہٕ وۄتھان۔ بیٚیہِ ووٚن نبی صٲب، کٕہٕنۍ چھُنہٕ۔ بیٚیہِ چھُ۔ ییٚلہِ نبی صٲب ووٚن جدوجہد۔ ہے، ہے، تُہۍ چھا مےٚ کُن سٲری؟ توجہ، توجہ۔ کٲنٛسہِ ما دارہو کینٛہہ؟ کٕہٕنۍ چھُنہٕ ونان، ونان، ونان۔ اتہِ ووٚتھ یارا اکھ، أمِس چھُ ناو حضرت عکاشہ رضی اللہ تعالیٰ عنہ۔ کیٛاہ چھُ ناو؟ حضرت عکاشہ رضی اللہ تعالیٰ عنہ۔ یہِ ووٚتھ تھوٚد۔ توجہ تھٲیِو، بہٕ کرٕ ٲخری کتھ انشاءاللہ۔ بہٕ گژھٕ رۄخصت۔ عکاشہ۔ ناو کیٛاہ چھُ؟ صحابہٕ صٲب اکھ۔ یہِ گوٚو کھڑا، دوٚپُن، ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم۔ بیٚیہِ 15 منٹ، کینٛہہ پرواے چھُنہٕ۔ بہرحال، کینٛہہ منٹ چھِ وۄنۍ بیٚیہِ، انشاءاللہ تِم واتن پیٖر صٲب تہٕ بہٕ گژھٕ رۄخصت۔ کتھ بوٗزوا سٲری؟ ؤنِو سٲری، یا رسول اللہ۔ آے بڑِ بڑِ سٲری ووٚنمو زُو، یا رسول اللہ۔ ییٚلہِ مسجد منٛز انسان یِوان آسہِ، ییٚتہِ گژھِ روزُن برابر انسان کنٹیکٹس منٛز۔ میٖر ویس صٲب یۄس کتھ آسہِ ونان، بہٕ چھُس نہٕ میٖر، بہٕ چھُس طالب علم اکھ، تُہۍ زٲنِو مےٚ سٲری، بہٕ چھُسو تۄہہِ ہمسایہِ ییٚتہِ روزان۔ بہرحال، تہٕ تُہنٛدیو دُعاو سۭتۍ، انشاءاللہ چھِ أسۍ تہِ منٛزٕ منٛزٕ کُنہِ کُنہِ جایہِ سٹیجن پٮ۪ٹھ کھڑا۔ اتہِ کُس ووٚتھ تھوٚد؟ حضرت اللہ۔ حضرت عکاشہ ووٚتھ تھوٚد، دوٚپُن، ٹاٹھہِ نبی، ییٚلہِ نبی صٲبن ووٚن، نہ حض مےٚ دٲروا کینٛہہ، بہٕ دارا کٲنٛسہِ، بہٕ دارا، اتہِ ووٚتھ اکھ اکھ، دوٚپُن، مےٚ حض دارٮ۪کھ یا رسول اللہ۔ مےٚ حض۔ عکاشہ وَن کیٛاہ دارے؟ توجہ تھٲیزیو سٲری مےٚ کُن، سٲری، اورٕ یورٕ چھُنہٕ گردن ہِلاوٕنۍ کینٛہہ۔ عکاشہ ووٚتھ، دوٚپُن، میانہِ نبی، مےٚ کیٛاہ سا دارکھ؟ عکاشہ وَن کیٛاہ دٔلیٖل؟ دوٚپُن، غالباً غزوہ تبوکس اندر۔ کتہِ؟ غزوہ۔ ییٚلہِ حض تُہۍ جنگٕچ تربیت ٲسوٕ دِوان، ییٚلہِ حض تُہۍ کینٛہہ تامَتھ نصیحت ٲسوٕ کران، مےٚ کیٛاہ حض گوٚو کینٛژھا سہو ٹاٹھہِ نبی، تُہۍ حض تُلوٕ تازُن پننٮ۪ن دستِ مُبارکس اندر، امہِ کُے دب حض ترٛووٕ میانٮ۪ن شانَے مُبارکن یا رسول اللہ۔ تازٕنۍ ڈبہٕ حض ترٛووُ تۄہہِ میانٮ۪ن شانَے مُبارکن یا رسول اللہ۔ تازٕنۍ ڈبہٕ حض ترٛووُ میانٮ۪ن شانَے مُبارک۔ مےٚ حض اوس بڑٕ دگ تمہِ ساتہٕ ٹاٹھہِ نبی۔ مےٚ حض ووت بڑٕ تکلیف یا رسول اللہ۔ کتھ چھا سمجھ یِوان؟ اللہ اکبر۔ یُس نا رحمتن لِل، اللہ۔ اتہِ اگر جانور تہِ اسہِ چھِنہٕ زالن منٛز، تُہۍ چھِو سُہ روٗسۍ کشُن واقعہ بوٗزمُت، تِمن تہِ اوس کران رستگار جناب محمد رسول اللہ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، عکاشہ دپان، ییٚلہِ حض ژےٚ مےٚ کیٛاہ ترٛووُتھ؟ دب پٔتۍ کِنۍ ترٛووُتھ، مےٚ حض ووت تکلیف یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ادٕ وۄنۍ دوٚپُن، مےٚ دِ حض تَمہِ کُے بدلہٕ واپس یا رسول اللہ۔ کھٔسِو برونٛٹھ پہم تُہۍ، کھٔسِو برونٛٹھ پہمتھ۔ شاباش۔ بُتھِم صف گژھِ ژٕ کھٲلِتھ۔ ؤلِو حض لگس۔ جزاکم اللہ۔ عکاشہ دپان، ٹاٹھہِ نبی، بہٕ حض رٹہٕ بدلہٕ۔ تُہۍ چھا مےٚ کُن شٲعری؟ بہٕ حض رٹہٕ بدلہٕ واپس۔ یُس تۄہہِ مےٚ پھلٲنی دۄہ تازٕنۍ دب چھُو ترٛوومُت، بہٕ حض رٹہٕ بدلہٕ واپس۔ بہٕ حض رٹہو بدلہٕ یا رسول اللہ۔ کائناتُک تاجدار ووٚتھ صلی اللہ تعالیٰ علیہ وسلم۔ او ییٚلہِ عکاشان ووٚن، ٹاٹھہِ نبی، بہٕ حض رٹہٕ بدلہٕ واپس، اتہِ چھِ صحابن ہٕنٛز جماعت۔ صدیق اکبر ووٚتھ، دوٚپُن، عکاشہ، ژٕ کیٛاہ ونان؟ ہتا ولو ولو، از ما رٹ نبی پاکس بدلہٕ واپس۔ أمۍ ہا چھُے ژےٚ اکھ دب بوٚرمُت، سانٮ۪ن شانَے مُبارکن پر کۭتیٛاہ دب برکھ۔ تلا مہ واتناو ایٖزا شانَے مُبارک محمد رسول اللہ۔ یِم چھِ یاران کتھ۔ اللہ اکبر، ہاں؟ نبی رحمت صلی اللہ علیہ وسلم، ہاں؟ صحابہٕ صٲب دپان، ہے، ول سا، اسہِ دِ حض، أسۍ ہا رٹو بدلہٕ امہِ باپتھ، ما واتناو ایٖزا رسول کریٖمس۔ بیٛاکھ ہا گژھان، ہے، بہٕ ہسا رٹہٕ بدلہٕ، متاو دِ تہٕ تکلیف حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ اللہ، میانیو جوانو، عکاشہ دپان نا۔ ہے نبی پاکن ہا چھُ مےٚ پھلٲنی دۄہ دب وایمُت تہٕ بہٕ لایہِ أمۍ سٕے۔ ہدا یُس ہا یَس ظُلُم کرِ، تٔمِس ہا چھُ بدلہٕ تٔمۍ سٕے واپس دیُن۔ اس لیے بہٕ رٹہٕ بدلہٕ رسول کریم صلی اللہ تعالیٰ علیہ وسلمس۔ ولا عکاشہ رٹو۔ عکاشہ دپان، بہٕ نہ حض رٹے یِتھ پٲٹھۍ۔ مےٚ حض گژھِ سُے تازُن آسُن، سُے چھانٹ آسُن، سۄے لوٗر آسٕنۍ، یۄس جنگی غزوہ تبوک کہِ دۄہ یا پھلٲنی جنگس منٛز تُہنٛدِس دستِ مُبارکس منٛز ٲس، ییٚمہِ سۭتۍ تُہۍ مےٚ دب لٲیوٕ، سُے تازُن گژھِ از تہِ آسُن۔ سُے گژھِ۔ نبی رحمت سوٗز حضرت سلمان فارسی، بلال حبشی رضی اللہ عنہم۔ فرمووُکھ، سون گٔژھِو، تتہِ چھو میٲنۍ لۄکٕٹ جگر فاطمہ الزہرا۔ تٔمِس دٔپِو، بہٕ سوٗزُس حضرت رسول کریٖمن، سُہ تازُن دیٖتو اتہِ یور، یُس پھلٲنی دۄہ حوالہٕ چھُ کوٚرمُت رسول پاکن۔ سُہ دیٖتو یور، سُہ چھانٹہٕ دیٖتو یور، سۄ لوٗر دیٖتو یور۔ اللہ اکبر۔ یِم کھٔے، یہِ اوٚنُکھ، یہِ أنِکھ۔ توجہ تھٲیزیو، کتھ سمجھزیو، کتھ کیٛاہ چھِ۔ یہِ نہٕ اَڑِ لُکھ نیرِ کانٛہہ دَپہِ، ہے نبی مولوی صٲب اوس وَنان، کتھ بوٗزِو برابر، کتھ بوٗزِو برابر۔ گوٚو، اے فاطمہ رضی اللہ عنہا، اَتہِ دیٖتو پھلٲنی سُہ چھانٹہٕ، سُہ تازُن، سۄ لوٗر دیٖتو۔ یُس پھلٲنی دۄہ چھُ نبی رحمتس، تٔمۍ چھُ پھلٲنِس اَمہِ سۭتۍ دب لویمُت۔ فاطمہ زہرا ووٚتھ واپس، دوٚپُن، میانیو نبی صٲبنیو یارو، مےٚ دیٖتو جواب، نبی پاکس کیازِ پیٚیہِ از ییٚمہِ لورِ ہٕنٛز ضروٗرت؟ ییٚمہِ تازنٕچ ضروٗرت کیازِ پیٚیہِ کائنات کِس تاجدارس حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلمس؟ بہٕ دِمہو نہٕ، مےٚ ؤنِو گۄڈٕ دٔلیٖل۔ ییٚلہِ یِمو یہِ دیُتُے، یِم ؤتھۍ واپس، دوٚپُکھ، فاطمہ رضی اللہ تعالیٰ عنہا، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ از چھُ، تٔمۍ چھُ پھلٲنی دۄہ رسول پاکن پھلٲنی یارس یِتھ پٲٹھۍ دب لویمُت۔ از چھُ نبی عکاشہ دپان، بہٕ لایس امی سۭتۍ واپس۔ فاطمہ زہرا آیہِ ننہٕ وورُے ودان ودان۔ مول اوسُس نا رسول رحمت۔ ہے، مول اوسُس نا، توے وَنیٛاو مےٚ گۄڈَے، مالٮ۪ن ٲسۍزیو کران۔ آیہِ وَنہٕ موضوع۔ چشمانِ نازو چھُ اشکِ ناز وسان فاطمہ الزہراس۔ اتی وٲژ نزدیٖک، دوٚپُن، عکاشہ، ادا عکاشہ، تلا مت لاے تہٕ میٲنِس مٲلِس دب۔ صلی اللہ علیہ وسلم۔ ادا متو بر تہٕ میٲنِس بب صٲبس لورِ دب شانہٕ مبارکن۔ ہو عکاشہ، تلا ولا، مےٚ چھِ لۄکٹہِ جگر لۄکٕٹۍ معصوم۔ ولا ولا، تِمنٕے لایہِ امام حسین شہید کربلاس۔ تلا مہ واتناو میٲنِس بب صٲبس ایذا۔ أمِس آو وۄنۍ ہدا واریاہ دۄہ بٮ۪مار، تلا مہ واتناوُس ایذا عکاشہ۔ ولا فاطمہ چھے دپان، میانٮ۪ن شانَے مبارکن لاے، مگر میٲنِس بابس مت واتناو تہٕ ایذا۔ عکاشہ دپان، نہ، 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 مےٚ چھُ بدلہٕ رٹُن رسول کریمس۔ صلی اللہ تعالیٰ علیہ وسلم۔ یُتھ نبی کتہِ آسہِ کٲنٛسہِ؟ ہے، نسا کتہِ کیُتھ؟ یہِ چھُ نبی صلی اللہ علیہ وسلم۔ عکاشہ ییٚلہِ تعظیم دِنہٕ آو، عکاشہ گوٚو نزدیٖک رسول کریمس صلی اللہ تعالیٰ علیہ وسلم۔ پایہِ ووٚن نبی فرماوان، عکاشہ جلدی کر، ول وال پنُن بدلہٕ نکھ۔ شانِ مبارک دارِ رسول کریمن۔ ہا میانہِ جوانا، میانہِ بزرگا، نبی پاکو ییٚلہِ شانِ مبارک دارِ، عکاشہ ولا لایہِ دب۔ عکاشہ دپان، میانہِ نبی، نہ، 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 بہٕ کتہِ حض لایے؟ او عکاشہ، تیٚلہِ کیٛاہ؟ دوٚپُن، ییٚلہِ حض ژےٚ مےٚ دب لویُتھ، ییٚمہِ ساتہٕ ژےٚ میانٮ۪ن شانَے مبارکن دب لویُتھ، بہٕ حض اوسُس تمہِ ساتہٕ عریانے۔ مےٚ نہ حض اوس شانَے مبارکن پٮ۪ٹھ لباس لٲگِتھٕے۔ ژٕ تہِ تُل حض قمیٖض مبارک پٔتۍ کِنۍ تھوٚد، یا رسول اللہ۔ کائناتٕکۍ تاجدارن تُج قمیٖض مبارک تھوٚد، دوٚپُن، عکاشہ ولا رٹ بدلہٕ۔ واے ییٚلہِ عکاشہ رضی اللہ تعالیٰ عنہس نبی صٲبنٮ۪ن شانَے مبارکن کُن نظر پیٚیہِ، دوٚپُن، پانا یِژھ بے حرمتی کرکھا، اتہِ چھُے دۄن شانَے مبارکن درمیان مہرِ نبوتُک نشان محمد رسول اللہ۔ عکاشس پیوٚو تازُن پتھر دستِ مبارک منٛز۔ أمۍ لٲگۍ پننیو یِمو دہن سۭتۍ نبی مبارکن بوسہٕ کرُن۔ کیٛاہ لوگُن کرُن؟ بوسہٕ لوگُن کرُن۔ یہِ چھُ میٖٹھۍ کران میانیو جوانو، یہِ چھُ مۄنہِ کران نبی صٲبنٮ۪ن شانَے مبارکن، یہِ چھُ نبی پاکس پٔلۍ کِنۍ نالہٕ مٔتۍ کران۔ عکاشہ، ہتا عکاشہ، رٹ جلدی جلدی بدلہٕ۔ دوٚپُن، میانہِ نبی، مےٚ نہ حض اوسُے بدلہٕ رٹُن۔ عکاشہ، تیٚلہِ کیٛاہ؟ ژےٚ بہٕ تازُن تہِ اننوتھس، ژےٚ بہٕ سۭتۍ لوٗر تہِ اننوتھس، بدلہٕ کیٛازِ رٹکھ نہٕ؟ دوٚپُن، ٹاٹھہِ نبی، بہٕ حض اوسُس یژھان بہٕ کِتھ پٲٹھۍ یِمے ژےٚ قریب۔ ژےٚ چھُتھ نا حدیث مبارکس منٛز فرمومُت، یُس ہا میٲنِس وجوٗدس سۭتۍ ٹچ گوٚو، تٔمِس چھُ رۄب جہنمُک نار حرام کران۔ مےٚ زون یِہوٚے وقت مُنٲسِب پنُن پان چٲنِس وجوٗدس سۭتۍ رلاوُن، تاکہِ میانہِ خٲطرٕ تہِ گژھِ جہنمُک نار حرام۔ یہِ چھُوا سٲری؟ اللہ اکبر۔ توے تھووس ناو رحمتن لل، اللہ، رحمتن لل۔ تیٚلہِ اتھ کٔرِو نٮ۪بر۔